ؤنِو جناب، رٲفضی بٔنوا، بۄنہٕ گژھن نار؟ نہ حظ، اَسہِ چھُنہٕ رٲفضی بَنُن۔ قطعاً ہیٚکِو تہِ نہٕ بٔنِتھ تُہۍ رٲفضی۔ پتہٕ چھِ سٲنۍ جوان یِم بعض اتٮ۪ن جوان، نہ حظ، أسۍ چھِنہٕ پٔزۍ پٲٹھۍ رٲفضی کینٛہہ۔ حالانکہ یہِ کلام أسۍ دپو الگٲمو نہ، أمِس چھَنہٕ قطعاً یہِ رٲفض کیٛاہ چھُ، قطعاً یِمن انسانن آسہِ نہٕ یہِ پاے، کیٛازِ یِمن چھُنہٕ تیوٗتاہ۔ یۄس اُمت وٕنکیٚس أکِس جایہِ جمع چھِ گٔمٕتۍ، یِم واریاہ مُشکِلات چھِ گٔمٕتۍ۔ یُس واقعہ تۄہہِ راتھ آسیو وٕچھمُت، بیٖرو علاقس منٛز آو۔ ہاں، مُختٔلِف، مےٚ چھُ پاے، مےٚ چھُ ہُمِس پارٹی سۭتۍ، أمۍ سُنٛد مینِفیسٹو چھُ الگ، سون منشوٗر چھُ الگ، بہٕ دَپہٕ یِمن نہ حظ، ہُمۍ سُنٛد نہٕ منظوٗر، ییٚمۍ سُنٛد نہٕ منظوٗر۔ مگر یہِ مطلب کیٛاہ چھُ کہِ تُہۍ ؤنِو جناب، رٲفضی بٔنوا، بۄنہٕ گژھن نار؟ نہ حظ، اَسہِ چھُنہٕ رٲفضی بَنُن۔ قطعاً ہیٚکِو تہِ نہٕ بٔنِتھ تُہۍ رٲفضی۔ پتہٕ چھِ سٲنۍ جوان یِم بعض اتٮ۪ن جوان، نہ حظ، أسۍ چھِنہٕ پٔزۍ پٲٹھۍ رٲفضی کینٛہہ۔ حالانکہ یہِ کلام أسۍ دپو الگٲمو نہ، أمِس چھَنہٕ قطعاً یہِ رٲفض کیٛاہ چھُ، قطعاً یِمن انسانن آسہِ نہٕ یہِ پاے، کیٛازِ یِمن چھُنہٕ تیوٗتاہ۔ یہِ چھُ وٕنکیٚس یُس طوٗفان چھُ، ہر کانٛہہ ان پڑھ آسہِ، دوٚپس، جناب، نیر سا ژٕ تہِ بن نُمایندٕ۔ جٲہِل، ییٚمِس نہٕ پَیی چھِ سیاستُک سیٖن کیٛاہ گوٚو، سُہ تہِ چھُ ووٚتھمُت میدانس منٛز، مےٚ تہِ ہسا چھُ نُمایندگی۔ نہ سا أتی وۄتھِ کم ظرف نفرا، اَمہِ پتہٕ وَنہِ، جناب، رٲفض چھُوا بَنُن؟ بۄنہٕ کَنہِ گژھِ نار، نہ حظ، اَسہِ چھُنہٕ رٲفض۔ یعنی یہِ کیٛاہ مسلکا چھُ؟ اگر تُہۍ وٕنکیٚس ہر دروازٕ پتہٕ دروازٕ پھیران چھِو، اَتٮ۪ن چھِو نہٕ تُہۍ وٕچھٲنی شیعہ کُس چھُ، سُنی کُس چھُ، سِکھ برادری کۄس چھِ، غیر مسلمان کُس چھُ، جو اَسہِ چھِ کٔشیٖرِ خٲطرٕ کٲم کَرٕنۍ۔ گوٚو اَمہِ نارُک مطلب کیٛاہ چھُ؟ کہِ تُہۍ کٔرِو اُمتس منٛز، اُمت پیغمبرس منٛز اختلاف پٲدٕ، تفرق پٲدٕ۔ یقیناً یہِ الگٲب ہٮ۪کو نہٕ أسۍ ؤنِتھ، الگٲب چھُ یی نہٕ۔ یہِ کیٛاہ مقصد چھُ؟ مگر قطعاً أسۍ دَپو یِمن، تُہۍ ہیٚکِو نہٕ رٲفض بٔنِتھٕے۔ کیٛازِ رٲفضس گژھِ آسُن طاقت، رٲفضی آسنس گژھِ آسُن جرأت، رٲفضی آسنس گژھِ آسُن ایمان۔ اور اَسہِ چھُ افتخار اَتھ پٮ۪ٹھ کہِ أسۍ چھِ رٲفضی۔ أسۍ چھِ اعلان کران، علی الاعلان، یہِ چھُنہٕ اَسہِ کوٚرمُت، یہِ چھُ سانیو اہلِ بیتو، معصومیٖنو اعلان کوٚرمُت، أسۍ چھِ رٲفضی۔ اَسہِ چھُ اَتھ پٮ۪ٹھ افتخار۔ وۄنۍ کیٛازِ چھُ اَسہِ بعض یہِ پامہٕ دِوان، یِمن ییٚلہِ معنی پَے چھُ کہِ رفض کیٛاہ گوٚو؟ رفض یعنی یہِ چھُ کُنہِ چیٖزس رد کران، کُنہِ چیٖزس چھُنہٕ قبوٗل کران کینٛہہ۔ ییٚمہِ ساتہٕ سائل آو نا در خدمت امام محمد باقر علیہ الصلوۃ والسلام، دوٚپمَس، "یا ابن رسول اللہ صلی اللہ علیہ وآلہ، جعلت فداک۔ یا ابن رسول اللہ، میون زُو فدا۔" کیٛاہ سا دٔلیٖل؟ دوٚپمَس، "اکھ جماعت، اکھ شخصا، یہِ حظ مےٚ پامہٕ دِوان، یہِ مےٚ توہیٖن کران۔" دوٚپمَس، "کیٛاہ چھُ یہِ وَنان؟" دوٚپمَس، "وَنان چھُم رٲفضی، تُہۍ چھِو رٲفضی۔" امام محمد باقر علیہ السلامن تھوٚو پنُن دست مبارک سیٖنس پٮ۪ٹھ۔ امہِ پتہٕ ووٚنُن ترٛیٚیہِ لٹہِ، "انا رافضی، انا رافضی، انا رافضی۔" أمۍ کُس ونان؟ امام محمد باقر علیہ السلام۔ یہِ چھُ سُے امام، یہِ چھُ سُے جانشین پیغمبر، ییٚمِس متعلق پیغمبر خاتم چھُ جناب جابر بن عبداللہ الانصاری یس ونان، "یا جابر، ژٕ وٕچھکھ میون سُہ زمانہٕ ییٚتٮ۪ن میون حجت خدا، میون فرزند، میون ولی امام محمد باقر علیہ السلام آسی، یُتھُے تٔمِس سمکھکھ، تٔمِس ؤنۍزِ مےٚ پیغمبر سٕنٛز سلام۔" سُے امام چھُ ونان، "انا رافضی، بہٕ چھُس رٲفض۔" اور أسۍ تہِ چھِ علی الاعلان ونان، آ، تُہۍ ؤنِو رٲفض چھُنہٕ بنُن، قطعاً ہیٚکِو نہٕ بٔنِتھ۔ رفضس گژھِ آسٕنۍ، کُنہِ چیٖزس رد کرنس گژھِ آسُن جرأت۔ سۄ جرأت ہیٚکہِ نہٕ ہر کٲنٛسہِ منٛز ٲسِتھ کینٛہہ۔ یہِ رفض چھُنہٕ نوٚو کُنہِ جایہِ کلمہٕ درٛامُت کینٛہہ۔ روایت چھِ اصول کافی منٛز تہِ از امام صادق علیہ الصلوۃ والسلام۔ فرمووُس، "یا ابن رسول اللہ، اَسہِ حظ ونان رافض۔" دوٚپمَس، "واللہ، یہِ چھُنہٕ از کینٛہہ، یہِ چھُ قرآنن ووٚنمُت، ییٚمہِ ساتہٕ قوم موسیٰ 70 نفر درٛاے، یِمو فرعون سٕنٛز فرعونیت رد کٔر، تٔمۍ سٕنٛدِس ظُلمس مد مقابل بغاوت شروع کٔر۔ امہِ پتہٕ آیہِ کتھ منٛز؟ کتھ لشکر جناب موسیٰ علیٰ نبینا علیہ الصلوۃ والسلام۔ یعنی فرعونیت ترٲوٕکھ، آے کتٮ۪ن؟ جناب موسیٰ سٕنٛدِس، پیغمبر خداے سٕنٛدِس لشکرس منٛز۔ وہے۔